مردر صاحب لا ایمان گے پوری کرو قران کی ختم کر تقریبا وہ گھر یت نال کس پر اچھی تی آبر اچھا آپ اچھی کرن اپیل گورنر صاحب اس اچھا دپن اچھا نا کہیں اپیل کرن اچھا نا آب اس گئی تراوری یتھے پکن اچھا نا آب کی اچھی 3000 روپے پیون پیس اس چھ غریب اس چھ کانگری وانگری وونن اس چھ بار مشکلن سان یم 3000 مگر ترایخ یت ستت وری بونٹ یم پائپ یم چھ گامسی یم چھ گومت پائرن یم چھ 5 فٹ 6 فٹ لگ بھگ تال اس دوبے ایم سی مکان دی مگر گامس مو پائپ ترای اس گئی یم تن پٹ وانن وانن دوپخه یم پایپ چې ٹھاکدر صاحب نش آز نه کم پگا لاگو کوم تت پټ یت دمس تانی چھن یو سوئی مانگ گسم پور کی دی مسل یت چناب پتن ساتھ وری ہنچ یا پر ہا سکیو پکان یہ زن تے پان وچھن چھو یپ اس گئی بار بار یا ڈپارٹمنٹ اسسٹنٹ صاحب گئی ڈی صاحب گئی مطلب واقعی تور گئی زبان چھن اس مانن اچھا ام خاطر تور مسجد ہن لیٹر پیٹ تے اچھا پان تے گنی مگر کان تے توجہ دیت نہ تمو پتن مطلب اٹھو وری پر دہ وری پر ووتس گا یہ ہاں لیکیج واحان جین تھی وچو پہ گئی اس فیلڈ ملازم تم آئی تم ٹھیک کر لاگان دج پہ تیتھے آسان یہ مطلب اس تم آئی بی اوتر یہ سنبھال خطر اس کو تمہن اعتراض اس دے تھی سنبھال منچ گھن تریر یت لیکیج مہربانی کرت یت سکیم آمت یہ زن نیٹورک گام آمت کرنا اس ونتو اتھ دائرس مز اہ گا مشکلات دور